ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ ہمیشہ غریٖبن، نادارن، مۄنڈن، مسکیٖنن تہٕ محتاجن ہُنٛد خیال تھاوان۔ توے اوس ٹوٹھ نبی صلی اللہ علیہ وسلم سخاوتُک کٲمل تہٕ مکمل فرد بنومُت رب العالمینن۔ صحابہ کبار فرماوان توے ارشاد مبارک، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز سخاوت ٲس آسان واریاہ زیادٕ، مگر ماہِ مبارکس اندر ٲس آسان ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز سخاوت، فرمان، کأنہا ریح مرسلہ، اڑنے والی ہوا کی طرح آپ صلی اللہ علیہ وسلم کی سخاوت ہوا کرتی تھی۔ یعنی یُس تہِ نفر اوس یِوان، یُس اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ اوس سوال کران، رحمت عالم صلی اللہ علیہ وسلمو چھُنہٕ زانٛہہ تہِ کانٛہہ خٲلۍ کوٚرمُت کینٛہہ، بلکہِ یہِ اوس آسان نوازان اوس ٹوٹھ نبی صلی اللہ علیہ وسلم۔ مےٚ چھُ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚنمُت، ریح مرسلہ، اڑنے والی ہوا کی طرح ٲس آسان ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز سخاوت۔ ییٚمہِ ساتہٕ واو چھُ وۄتھان، واو چھُ وۄتھان، اگر گاسہٕ آسہِ پتھر، کاکز آسن پتھر، پانٛژھ ہتِنۍ تہٕ دُسٲسِنۍ آسن پتھر، ییٚمہِ ساتہٕ واو چھُ وۄتھان، واو چھُنہٕ وٕچھان یہِ کِہیٖنۍ، ہُہ چھُ دُسٲسیُن تہٕ پانٛژھ ہتیُن، یہِ نسا نِمہون نہٕ وٕڑٲیِتھ کِہیٖنۍ پننِس طوٗفانس سۭتۍ۔ نہ، نہ، تتہِ ٲسِن کانٛہہ قۭمتی چیٖز یا ٲسِن کم قۭمتُک چیٖز، ییٚمہِ ساتہٕ واو چھُ وۄتھان، سُہ چھُ سٲرسٕے نِوان وٕڑٲیِتھ۔ یِتھَے کٔنۍ ٲس ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز سخاوت۔ ییٚمہِ ساتہٕ یۄس ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہُنٛد جوٗد اوس، سخا اوس، سُہ اوس یوٗتاہ زیادٕ، یوٗتاہ زیادٕ، صحابہ گٔے تَوَے یہِ وننہٕ خٲطرٕ مجبوٗر، کأنہا ریح مرسلہ، یِتھ کٔنۍ نہٕ واو اوس وٕچھان کینٛہہ قۭمتی تہٕ کم قۭمت تہٕ زیادٕ قۭمت، یِتھ کٔنٮ۪تھ اوس نہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم تہِ وٕچھان کینٛہہ، مےٚ نِش کُس چھُ چیٖز قۭمتی، کُس چھُ کم قۭمتُک، بلکہِ یُس تہِ آیو، رحمت عالم صلی اللہ علیہ وسلم اوس تٔمِس نوازان۔ توے فرمو نبی علیہ الصلوۃ والسلام أکِس حدیث مبارکس اندر، فرموکھ، السخی قریب من اللہ، سخی چھُ آسان خدایس تہِ قریب، وقریب من الناس، لوٗکن تہِ آسان قریب، وقریب من الجنہ، جنتس تہِ چھُ آسان سخی قریب، وبعید من النار، أکِس چیٖزس چھُ آسان سخی دوٗر، سُہ گوٚو نارِ جہنم۔ اتھ برعکس فرموکھ ارشاد، البخیل بعید من الرحمن، بخیل چھُ آسان رحمان تہٕ ربس نِش تہِ دوٗرٕے، بعید من الناس، لوٗکن نِش تہِ دوٗرٕے، بعید من الجنہ، جنت نِش تہِ چھُ آسان بخیل دوٗرٕے۔ فرموکھ، أکِس چیٖزس چھُ آسان بخیل نزدیٖک، سُہ گوٚو قریب من النار، سُہ چھُ آسان نارِ جہنمس نزدیٖک۔ کُس؟ بخیل۔ یُس سخا چھُ، سخاوت، یہِ چھُ رب سُنٛد صفت۔ رب فرماوان توے قرآنس اندر، ادعونی، مےٚ منٛگِو تُہۍ، استجب لکم، بہٕ دِمہو تۄہہِ۔ ان الذین یستکبرون عن عبادتی سیدخلون۔